یعنی اکھ نماز یُس ادا کرِ، تٔمِس یی 10 نمازن برابر اجر و ثواب دِنہٕ۔ اور امہِ پتہٕ فرمووُکھ، فذلك 50 صلاة۔ اور فرمووُکھ کہ تعداد کہِ لحاظ، گنتی کہِ لحاظ چھِ یِم پانٛژے نمازٕ، لیکن اجر و ثواب کہِ لحاظ چھُ برابر یِہُنٛد اجر و ثواب 50 نمازن برابر۔ اللہ اکبر۔ کوتاہ احسان چھُ کوٚرمُت یتھ اُمتس پٮ۪ٹھ اللہ تعالیٰ ہن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم فرمو لاسٹٕچ وصیت، ییٚلہِ ییٚمہِ دُنیا تشریف مبارک نیوٗ، امہِ پتہٕ کوٚرُکھ پننِس اُمتس نصیحت تہٕ وصیت، فرمویکھ، الصلاة، الصلاة، اور امہِ پتہٕ فرمویکھ، وما ملكت أيمانكم۔ فرمویکھ، اے میانیو اُمتیو، میانہِ اُمت کیو لوٗکو، نماز تھٲیزیو قٲیِم، نماز تھٲیزیو قٲیِم، نماز تھٲیزیو قٲیِم، نماز کٔرزیو پابندی سان ادا۔ تِکیازِ مسلمانو، فرمووُکھ، جعلت قرة عين في الصلاة، کہ میانٮ۪ن چشمانہِ مبارکہن ہٕنٛز ٹھنڈک چھُ نمازِ اندر۔ پرٛٮ۪تھ کانٛہہ مسلمان گژھِ پانٛژھ وقت نماز ادا کرُن۔ اور امہِ پتہٕ فرمووُکھ، وما ملكت أيمانكم، بیٚیہِ یِم تۄہہِ ماتحت آسنو، تۄہہِ اندر کٲم آسن کران، یِم تہِ آسن، تِہنٛدۍ حقوٗق ٲسۍزیو ادا کران۔ یِہوٚے پیغام فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اللہ رب العزت سُنٛد وٕچھِو تُہۍ کوتاہ احسان چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، نمازن ہٕنٛز یۄس یہِ فرضیت گٔے، امہِ علاوٕ تہِ کٔر مےٚ رۄبِ کائناتن ییٚمہِ کتھِ ہٕنٛز وحی نازل۔ فرمووُن کہِ یُس تہِ چٲنِس اُمتس اندر کانٛہہ انسان رٕژ کامہِ ہُنٛد ارادٕ کرِ، نیک عملہِ ہُنٛد ارادٕ کرِ، اور پتہٕ ہیٚکہِ نہٕ یہِ نیک عمل انجام دِتھ کینٛہہ، أمِس دی برابر اجر و ثواب رۄبِ کائنات۔ أمِس دی اکھ ثواب ضروٗر رۄبِ کائنات۔ اور اگر اتھ ارادس پٮ۪ٹھ، اگر یہِ نیک عمل انجام دِیہِ، أمِس دی اتھ أکِس عملہِ بدل 10 ثواب رۄبِ کائنات۔ اور امہِ پتہٕ فرمووُکھ، اگر کانٛہہ بُرٲیی ہُنٛد ارادٕ کرِ، مگر بُرٲیی کرِ نہٕ کینٛہہ، بُرٲیی کرِ نہٕ کینٛہہ، امیُک گۄناہ لیکھِ نہٕ أمِس رۄبِ کائنات کینٛہہ۔ اور اگر یہِ بُرٲیی کرِ، أمِس لیکھِ اکوے گۄناہ رۄبِ کائنات۔ مسلمانو، تُہۍ وٕچھِو کوتاہ احسان چھُ یتھ اُمتس کوٚرمُت رۄبِ کائناتن بوساطتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموہکھ، یِم حض گٔے تِم لوٗکھ یِم زن لُکن ہٕنٛز غٲبت ٲسۍ کران، یِم زن لوٗکن ہُنٛد ماز ٲسۍ کھٮ۪وان اور بیٚیہِ یِم زن لوٗکن ہٕنٛدٮ۪ن عزتن سۭتۍ ٲسۍ گِنٛدان۔ مسلمانو، یِم آیہِ ہاونہٕ نبی رحمت صلی اللہ علیہ وسلمس تِمن انسانن ہُنٛد عذاب، یِمو زن لوٗکن ہٕنٛز غٲبت ٲس کٔرمٕژ، یِم زن لوٗکن ہٕنٛدۍ غٲبت ٲسۍ کران اور یِم زن لوٗکن ہٕنٛدٮ۪ن عزتن ٲسۍ پتہٕ دوران، یِم زن لوٗکن ٲسۍ عٲبن پٮ۪ٹھ عٲب ژھانڈان، کمزورین پٮ۪ٹھ کمزوری ژھانڈان اور لوٗکن ہٕنٛدٮ۪ن عزتن سۭتۍ ٲسۍ گِنٛدان، لوٗکن ہٕنٛدۍ عزت ٲسۍ پامال کران۔ یِمن چھُ معراجس اندر، جہنمس اندر یِہوٚے عذاب تھوٚومُت ذاتِ ذوالجلال حضرت اللہ جل وعلا ہن۔ مسلمانو، معراج چھُنہٕ آسان بوزنہٕ یوت کینٛہہ، معراج چھُنہٕ آسان پرنہٕ یوت کینٛہہ، بلکہِ یِم اتھ منٛز اسہِ پِند و نصایح، یِم اتھ منٛز اسہِ اسباق چھِ میلان، یِم سبق چھِ میلان، تِم کرو کوٗشش پننِس پانس پٮ۪ٹھ اپناونٕکۍ، تِم کرو کوٗشش پننِس اہل و عیالس اندر اپناونٕکۍ، اور رۄبِ کائنات کرِ دیٖن و دُنیا اسہِ آباد۔ اللہ رب العزت کٔرِن سون دیٖن و دُنیا آباد۔ اسہِ دِیُن پزِ دِلہٕ سان معراج پرنُک توفیق، ہیٚچھنُک توفیق، اور اتھ منٛز یِم زن سبق چھِ سانہِ خٲطرٕ، تِمن پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ مسلمانو، زٕہٕے تہِ گژھِ نہٕ أکِس بیٚیِس مسلمان سٕنٛز غٲبت کرٕنۍ، ہرگز تہِ گژھِ نہٕ أکِس بیٚیِس مسلمان سٕنٛز غٲبت کرٕنۍ۔ مسلمانو، سانٮ۪ن گرن ہُنٛد حال چھُ، اسہِ کیازِ چھِ آز گرن اندر بے سکوٗنی، بے اطمینانی، بے قرٲری؟ حالانکہ سورُے کینٛہہ رۄبن سوٗزمُت، مگر تیٚلہِ تہِ نہٕ اطمینان نہ قرار۔ اکھ بوٚڑ بارٕ وجہ چھُ کہِ أسۍ چھِنہٕ توٚتام بیٚہوان کینٛہہ، یوٚتام نہٕ أسۍ کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛز غٲبت کرو۔ مسلمانو، یُس زن بیٚیہِ سٕنٛدِس عزتس آسہِ گِنٛدان، بیٚیہِ سٕنٛز غٲبت آسہِ کران، تتھ چھُ جہنمس اندر یِہوٚے عذاب تھوٚومُت رۄبِ کائناتن۔ تمام قسمٕکۍ تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری خالق کائنات، مالک ارض و سماوات، منتظم اعلیٰ، مدبر اعلیٰ، حضرت اللہ جل و علا حق تہٕ سزاوار۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام، درود و عظمت، درود و برکات تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، معلم کائنات، سید الاولین والآخرین، امام الانبیاء، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن تمام صحابہ کرام، تِہنٛدٮ۪ن تمام اہل بیتن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن کرو أسۍ آز لب کُشٲیی معراجس پٮ۪ٹھ۔ کم کینٛژھا پِند و نصایح تھاوو تۄہہِ برونٛٹھ کنہِ۔ اللہ رب العزتس کرو دعا، اللہ تعالیٰ دِیِن اصل پٲٹھۍ وننُک توفیق، سمجھنُک دِیِن توفیق اور امہِ پتہٕ دِیِن عمل کرنُک توفیق۔ اللہ تعالیٰ چھُ بیان کران سورۃ الاسراء ہس اندر، یتھ بنی اسرائیل تہِ چھِ أسۍ ونان۔ رب چھُ فرمان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ اللہ تعالیٰ چھُ فرمان کہِ پاک چھُ سُہ ذاتِ مقدس، یعنی اللہ رب العزت، ییٚمۍ زن پنُن بندٕ رٲژ ہٕنٛدِس أکِس حصس اندر، قلیل حصس اندر، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس تام سٲر کرنو، واتنو۔ رب فرمان، الذی بارکنا حولہ لنریہ من آیاتنا۔ یتھ مسجد اقصیٰ ہس اسہِ امیُک اوٚنٛد پوٚک چھُ سٮ۪ٹھاہ زیادٕ برکت وول بنوومُت۔ امہِ موٗجوٗب کرنو سٲر، تاکہِ یِمن ہاوو أسۍ پنٕنۍ آیات۔ امہِ پتہٕ فرمان رب، انہ هو السمیع البصیر، کہِ بے شک اللہ رب العزت چھُ خوٗب بوزن وول، خوٗب وٕچھن وول۔ مسلمانو، یُس اللہ رب العزتن اتھ آیتِ مقدسس اندر لفظ استعمال کوٚر سبحان، امیُک مطلب گوٚو کہِ پرٛٮ۪تھ کُنہِ عٲبہٕ نِش، پرٛٮ۪تھ کُنہِ کمزوری نِش چھُ پاک حضرت اللہ جل وعلا۔ یُس زن یہِ سبحانہ چھُ، یہِ چھُ استعمال یِوان کرنہٕ تمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ تعجب یا حٲران چھُ گژھان اکھ انسان۔ تِکیازِ یہِ سفر مسجد حرام پٮ۪ٹھ، یعنی خانہ کعبہ پٮ۪ٹھ مسجد اقصیٰ ہس تام، بیت المقدس یتھ أسۍ ونان چھِ، اوٚتام ٲسۍ عموٗمی طور 40 رٲژ لگان سفر کرنس۔ لیکن رب چھُ فرمان، رٲژ ہٕنٛدِس أکِس قلیل حصس اندر کرنٲے أسۍ پنٕنۍ بندٕ، بندے خاص جناب محمد رسول اللہ صلی اللہ علیہ وسلم سفر امیُک۔ بعض اوقات چھِ کینٛژھو کوٚرمُت اختلاف کہِ تِم چھِ دپان نبی رحمت صلی اللہ علیہ وسلم آیہِ معراج کرناونہٕ، لیکن روحٲنی طور۔ لیکن اہل سنت والجماعتُک چھُ عقیٖد، سون چھُ تمام مسلمانن ہُنٛد عقیٖد کہِ جسمِ مبارک ہٮ۪تھ، روحِ مبارک ہٮ۪تھ آیہِ معراج کرناونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، امہِ عظیٖم معجزُک تعلق چھُ دۄن چیٖزن سۭتۍ اہم۔ گۄڈٕنیتھ مسجد حرامس پٮ۪ٹھ مسجد اقصیٰ کِس سفرس تام، یتھ زن أسۍ عموٗمی طور اسراء چھِ ونان۔ اور پتہٕ امہِ پٮ۪ٹھ مسجد اقصیٰ پٮ۪ٹھ گۄڈٕنِکِس آسمانس تام، پتہٕ یِتھے پٲٹھۍ باقین آسمانن تام، سدرۃ المنتہاہس تام، اور پتہٕ کیٛاہ معاملات کٔرۍ تتہِ رۄبِ کائناتن طے، کم فٲصلہٕ آیہِ کرنہٕ، جنتُک آیہِ سٲر کرناونہٕ، اور جہنمس اندر یِم زن لوٗکھ ٲسۍ، تِم آیہِ ہاونہٕ نبی رحمت صلی اللہ علیہ وسلم ہس۔ اتھ تمامس چھِ أسۍ پتہٕ ونان معراج۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہس آو یہِ عظیٖم معجزٕ عطا کرنہٕ، جسمِ مبارک تہٕ روحِ مبارک ہٮ۪تھ۔ بیدٲری ہٕنٛدِس حالتس اندر۔ یِتھ پٲٹھۍ زن حافظ ابن کثیر رحمۃ اللہ علیہ چھِ فرماوان، فرماوان چھِ، "وهذا مذهب جمهور السلف والخلف من أن الإسراء كان ببدنه وروحه صلوات الله وسلامه عليه۔" فرمان کہِ جمہوٗر علماء کرامن ہُنٛد چھُ یہِ مذہب کہِ نبی رحمت صلی اللہ علیہ وسلم آیہِ جسم مبارک ہٮ۪تھ اور روح مبارک ہٮ۪تھ معراج کرناونہٕ۔ مسلمانو، یہِ معراج، یہِ اسراء معراج کر آو واقع؟ امہِ کِس ڈیٹس اندر چھُ اختلاف۔ عموٗمی طور چھِ أسۍ بوزان، یُس زن راجح قول چھُ، سُہ چھُ یِہوٚے کہِ ہجرت برونٛٹھ آیہِ لگ بگ اکھ ؤری نبی رحمت صلی اللہ علیہ وسلم معراج کرناونہٕ۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان کہِ بہٕ ہسا اوسُس مکۃ المکرمہس اندر ام ہانی رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس اندر آرام مبارک تھٲیِتھ۔ جبریل علیہ الصلوۃ والسلام گوٚو نٲزِل چھتہٕ کِنۍ اور بہٕ تُلہس، بہٕ نیوٗہس خانہ کعبس اندر حطیم جایہِ اندر۔ تتٮ۪ن کوٚر مےٚ کینٛہہ آرام۔ بہٕ اوسُس تتھ حالتس اندر کہِ نہ اوسُس بہٕ زیادٕ آرام مبارک ترٲیِتھ شۄنٛگِتھ، نہ اوسُس بہٕ زیادٕ بیدار۔ یِہے حالت مبارک ٲس نبی رحمت صلی اللہ علیہ وسلم ہس۔ اور امہِ پتہٕ ہسا آو سینہ مبارک شک کرنہٕ، یتھ أسۍ ونان چھِ شکِ صدر۔ مسلمانو، یہِ آو امہِ برونٛٹھ تہِ لگ بگ دۄیہِ لٹہِ نبی رحمت صلی اللہ علیہ وسلم ہن سۭتۍ انجام دِنہٕ۔ گۄڈٕنیتھ ییٚلہِ زن بچپنس اندر ٲسۍ حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس اندر پرورش لبان نبی رحمت صلی اللہ علیہ وسلم، تمہِ ساتہٕ تہِ آو شکِ صدر کرنہٕ۔ اور بیٚیہِ حافظ ابن حجر رحمۃ اللہ علیہ تہِ فرماوان، دپان، فرمان چھِ نبوت کِس ابتدٲیی دورس اندر تہِ ہسا آو شکِ صدر کرنہٕ نبی رحمت صلی اللہ علیہ وسلم۔ اور واریاہ حکمت چھِ اتھ متعلق ونان۔ اکھ چھِ یہِ تہِ ونان کہِ نبی رحمت صلی اللہ علیہ وسلمس آو امہِ موٗجوٗب یہِ شکِ صدر کرنہٕ، تِکیازِ واریاہ زیادٕ گوٚب بور اوس، نبوتُک بور نبی رحمت صلی اللہ علیہ وسلم ہس تُلُن۔ واریاہ مختلف تہٕ خطرناک واقعاتن سۭتۍ اوس سامنہٕ کرُن نبی رحمت صلی اللہ علیہ وسلم ہس۔ تمے خٲطرٕ آیہِ تیار کرنہٕ نبی رحمت صلی اللہ علیہ وسلم۔ آبِ زمزم سۭتۍ چھُ یِوان چھلنہٕ اور پتہٕ چھُ بیٚیہِ دِلہِ مبارک یِوان سینہ مبارکہس اندر تھاونہٕ۔ امہِ پتہٕ چھِ جبریل علیہ الصلوۃ والسلام تُلان نبی رحمت صلی اللہ علیہ وسلم ہس، براق چھُ یِوان اننہٕ اور واتناونہٕ چھُ یِوان مسجد اقصیٰ ہس تام۔ مسجد اقصیٰ ہس اندر چھِ نمازِ زٕ رکٲژ کران ادا نبی رحمت صلی اللہ علیہ وسلم، اور تمام انبیاء کرام صلوات اللہ علیہم اجمعین چھِ اقتدا کران نبی رحمت صلی اللہ علیہ وسلم ہس پٔتۍ۔ اور امہِ پتہٕ چھِ نماز ادا کران۔ اتٮ۪ن چھُ اسہِ یہِ تہِ فکرِ تران کہِ سٲری انبیاء آیہِ جمع کرنہٕ مسجد اقصیٰ ہس اندر، اور اللہ تعالیٰ ہن تہِ کٔر امِچ فضیلت بیان مسجد اقصیٰ ہٕچ، یُس زن اتھ اوٚنٛد پوٚک چھُ، امِچ برکت تہِ تہٕ فضیلت تہِ بیان۔ نبی رحمت صلی اللہ علیہ وسلم ہو تہِ فرمووُکھ، "لا تشد الرحال إلا إلى ثلاثة مساجد۔" فرمووُکھ کہِ یی نہٕ سفر کرنہٕ اجر و ثواب کہِ نیتہٕ، صرف یی ترٛٮ۪ن مسجدن کُن اجر و ثواب کہِ نیتہٕ سفر کرنہٕ۔ اکھ فرمو المسجد الحرام والمسجد الاقصى، بیٚیہِ فرمووُکھ ومسجدي هذا۔ فرمووُکھ مسجد الحرام یعنی خانہ کعبس کُن، بیٚیہِ مسجد اقصیٰ ہس کُن، بیت المقدس یتھ أسۍ ونان چھِ، بیٚیہِ فرمووُکھ یتھ میانہِ مسجد کُن یعنی مسجد نبویس کُن یِیہِ سفر کرنہٕ اجر و ثواب کہِ لحاظ۔ مسلمانو، مسجد اقصیٰ ہس اندر کٔرٕکھ امامت نبی رحمت صلی اللہ علیہ وسلم ہا، اور تمام انبیاء گٔے پٔتۍ کِنۍ کھڑا، پٔرٕکھ نماز۔ اور اتٮ۪ن چھِ یہِ تہِ فکرِ تران اسہِ کہِ تمام انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد دین مبارک اوس اکھ دین، وٲحد دیٖن، دیٖنِ اسلام۔ تٔمی کوٚر رۄبن تہِ بیان، "ومن یبتغ غیر الاسلام"، کہِ یُس تہِ کانٛہہ اسلام بغٲر کانٛہہ دیٖن کرِ قبوٗل، کانٛہہ دیٖن کرِ اختیار، "فلن یقبل منہ وہو فی الآخرۃ من الخاسرین"، تٔمِس نسا یی سُہ دیٖن، سُہ مذہب قبوٗل کرنہٕ کینٛہہ، بلکہِ سُہ لبہِ پنُن پان ٲخرتس اندر خسار تُلن والٮ۪ن اندر۔ مسلمانو، امہِ پتہٕ آیہِ مہمان نوٲزی کرنہٕ نبی رحمت صلی اللہ علیہ وسلم ہس۔ فرمووُکھ، ییٚلہِ بہٕ مسجدِ اقصاہس منٛز درٛاس، "ثم خرجت فجاءنی جبریل بإناء من خمر وإناء من لبن"۔ فرمووُکھ کہِ جبریل علیہ الصلوۃ والسلام کوٚر مےٚ زٕ بانہٕ پیش، اکھ اوس شرابُک بانہٕ، بیٚیہِ اوس دۄدُک بانہٕ۔ اور "فاخترت اللبن"، مےٚ ہسا کوٚر اختیار، مےٚ کوٚر پسند دۄد۔ "فقال جبریل"، جبریل علیہ الصلوۃ والسلام ووٚن، "اخترت الفطرۃ"، فرمووُکھ، تۄہہِ ہسا کٔروٕ فطرت پسند، تۄہہِ کٔروٕ فطرت اختیار۔ اور مسلمانو، امہِ منٛز چھِ یہِ تہِ دلیٖل کہِ دیٖنِ اسلام یوت چھُ سُہ وٲحد دیٖنِ مُبارک یتھ کائناتس اندر یُس زن فطرتُک دیٖن چھُ، تِکیازِ اختیار کوٚرُکھ اتٮ۪ن دۄد، دۄد چھُ آسان خٲلص، اور شراب کوٚرُکھ نہٕ اختیار کینٛہہ، تِکیازِ شراب سۭتۍ چھِ عقل زٲیِل گژھان، عقل خراب گژھان۔ امہِ پتہٕ فرموو، "ثم انطلقنا حتى أتينا السماء الدنيا"، اور امہِ پتہٕ ہسا پٔکۍ أسۍ، بہٕ تہٕ جبریل علیہ الصلوۃ والسلام وٲتۍ گۄڈٕنِکِس آسمانس تام۔ اور گۄڈٕنِکِس آسمانس تام یُتھُے وٲتۍ، اتٮ۪ن دیُت دستک جبریل علیہ الصلوۃ والسلامو، اور اتہِ یُس محافظ اوس تھاونہٕ آمُت، تِمو دوٚپ، "کٕم چھِو؟" یورٕ فرمووُکھ جبریل علیہ الصلوۃ والسلام، اور فرمووُکھ، "تۄہہِ سۭتۍ کُس چھُ بیٚیہِ؟" فرمووُکھ، "اسہِ سۭتۍ چھُ محمد صلی اللہ علیہ وسلم۔" اور اورٕ آو جواب، "مرحبا ولنعم المجیء جاء"، فرمووہس کہِ خوش آمدید، یعنی استقبال آو کرنہٕ، اور فرمووُکھ کہِ تُہُنٛد یُن چھُ سٮ۪ٹھاہ زیادٕ مُبارک۔ امہِ پتہٕ وٲتۍ گۄڈٕنِکِس آسمانس پٮ۪ٹھ تہٕ اتٮ۪ن گوٚو مُلاقات حضرت آدم علیہ الصلوۃ والسلامس سۭتۍ۔ جبریل علیہ الصلوۃ والسلام ووٚن پیغمبر برحق صلی اللہ علیہ وسلم ہس کہِ یِم حض چھِ تُہنٛدۍ والدین محترم، یِمن کٔرِو سلام۔ نبی رحمت صلی اللہ علیہ وسلم ہو کٔر سلام اور جواب آو دِنہٕ۔ امہِ پتہٕ دیُت آدم علیہ الصلوۃ والسلامن دعا، فرموون، "مرحبا بالنبی الصالح والابن الصالح"، فرموون کہِ سٮ۪ٹھاہ زیادٕ رُت استقبال آو کرنہٕ۔ دوٚپنس نبی رحمت صلی اللہ علیہ وسلمس، اے نیک گوٚبرٕ، فرزند ارجمند اور نیک نبی، اور سٮ۪ٹھاہ زیادٕ خوش آمدید کوٚرُکھ۔ پتہٕ یُتھُے نبی رحمت صلی اللہ علیہ وسلم اتٮ۪ن درٛایہِ، آدم علیہ الصلوۃ والسلام سٕنٛدِس دٔچھنِس طرفس تہِ تہٕ کھوورِس طرفس تہِ وُچھُکھ اکھ سایہِ۔ اور آدم علیہ الصلوۃ والسلام دٔچھُن کُن نظر دِوان تہٕ سٮ۪ٹھاہ خۄش گژھان۔ امہِ پتہٕ کھووُر کُن نظر دِوان تہٕ سٮ۪ٹھاہ غمگیٖن گژھان اور ودان آدم علیہ الصلوۃ والسلام۔ فرمووُکھ، اے جبریل، یہِ کیٛاہ سایہ؟ یہِ کیٛاہ معاملہ؟ جبریل علیہ الصلوۃ والسلامو دیُت جواب کہِ یِم ہسا چھِ آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہٕنٛدۍ روح۔ دٔچھنہِ طرفہٕ چھِ اہلِ جنت کٮ۪ن ہٕنٛدۍ روح، اور ییٚلہِ اُکُن چھِ وٕچھان خۄش چھِ گژھان۔ کھوورِ طرفہٕ چھِ اہلِ جہنم کٮ۪ن ہٕنٛدۍ روح، ییٚلہِ اُکُن چھِ وٕچھان تہٕ سٮ۪ٹھاہ غمگیٖن چھِ گژھان آدم علیہ الصلوۃ والسلام۔ مسلمانو، امہِ پتہٕ درٛاے تہٕ دوٚیمِس آسمانس تانۍ وٲتۍ۔ اتہِ گوٚو مُلاقات حضرت یحییٰ علیہ الصلوۃ والسلام تہٕ بیٚیہِ حضرت عیسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ یِمو تہِ کوٚر سٮ۪ٹھاہ زیادٕ رٕتۍ پٲٹھۍ خیر مقدم، welcome, استقبال، اور امہِ پتہٕ دِتُکھ دُعا۔ امہِ پتہٕ درٛاے تہٕ وٲتۍ ترٛیٚیمِس آسمانس تانۍ، اور ترٛیٚیمِس آسمانس پٮ۪ٹھ سمکھیو حضرت یوسف علیہ الصلوۃ والسلام، تِمو تہِ کوٚر اصل پٲٹھۍ دُعا اور مُلاقات آو کرنہٕ۔ امہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، وَإِذَا هُوَ قَدْ أُوتِيَ شَطْرَ الْحُسْنِ، فرموو کہِ نصف حسن ہسا چھُ آمُت دِنہٕ حضرت یوسف علیہ الصلوۃ والسلامس۔ امہِ پتہٕ دِتُکھ دُعا یوسف علیہ الصلوۃ والسلامو تہِ، تہٕ امہِ پتہٕ درٛایہِ وٲتۍ ژوٗرمِس آسمانس تانۍ۔ ژوٗرمِس آسمانس پٮ۪ٹھ سمکھیو حضرت ادریس علیہ الصلوۃ والسلام۔ یِمن سۭتۍ تہِ کوٚرُکھ مُلاقات اور یِمو تہِ کوٚر اصل پٲٹھۍ استقبال تہٕ دُعا کوٚرُکھ۔ امہِ پتہٕ درٛاے تہٕ وٲتۍ پوٗنٛژمِس آسمانس تانۍ۔ اتہِ سمکھیو حضرت ہارون علیہ الصلوۃ والسلام۔ یِمن سۭتۍ تہِ کوٚرُکھ مُلاقات تہٕ دُعا دیُت یِمو تہِ، رٕتۍ پٲٹھۍ کوٚرُکھ استقبال۔ اور اَمہِ پتہٕ وٲتۍ شیٚیمِس آسمانس پٮ۪ٹھ۔ شیٚیمِس آسمانس پٮ۪ٹھ یُتھُے وٲتۍ، اَتہِ سمکھے حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اور یِمو تہِ کوٚر رٕتۍ پٲٹھۍ استقبال تہٕ دُعا دِتُکھ حضرت محمد عربی صلی اللہ علیہ وسلم ہس۔ اور یُتھُے لٔگۍ نیرنہِ رسول اللہ صلی اللہ علیہ وسلم، نبی رحمت صلی اللہ علیہ وسلم ہو فرمو کہ موسیٰ علیہ الصلوۃ والسلام تِم ہسا گٔے واریاہ زیادٕ غمگیٖن، تِمو ہیوٚت وَدُن۔ فرمو کہ اللہ تعالیٰ ہس کوٚر موسیٰ علیہ الصلوۃ والسلام دُعا اور تِم ٲسۍ غمگیٖن یتھ حالتس اندر کہ تِمو دوٚپ، یُس یہِ نوجوان یعنی محمد صلی اللہ علیہ وسلم مےٚ پتہٕ آو مبعوث کرنہٕ، یِہنٛدۍ اُمتٕکۍ لوٗکھ گژھن سٮ۪ٹھاہ زیادٕ جنتس اندر دٲخل۔ اور تمے موٗجوٗب اوس واریاہ زیادٕ غمگیٖن موسیٰ علیہ الصلوۃ والسلام، تِکیازِ تیٖتۍ زیادٕ جنتس اندر گژھن نہٕ لوٗکھ دٲخل موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ قومہٕ منٛز کینٛہہ۔ تِکیازِ مُسلمانو، أسۍ چھِ زانان کہِ پرٛٮ۪تھ کانٛہہ نبی، پرٛٮ۪تھ کانٛہہ رسول علیہ الصلوۃ والسلام چھُ آسان پننِس اُمت خٲطرٕ سٮ۪ٹھاہ زیادٕ رفیٖق تہٕ شفیٖق، سٮ۪ٹھاہ زیادٕ آسان غمخوار۔ اور موسیٰ علیہ الصلوۃ والسلامس گوٚو یِہوٚے مُشکِل کہِ میانہِ اُمتٕکۍ گژھن نہٕ زیادٕ جنتس اندر دٲخل کینٛہہ۔ اَمہِ پتہٕ درٛاے نبی رحمت صلی اللہ علیہ وسلم تہٕ وٲتۍ سٔتمِس آسمانس تام۔ اور مُسلمانو، اَتہِ سپدیو مُلاقات حضرت ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم ہا فرموک، فَإِذَا أَنَا بِإِبْرَاهِيمَ مُسْنِدًا ظَهْرَهُ إِلَى الْبَيْتِ الْمَعْمُورِ۔ فرموک کہ ابراہیم علیہ الصلوۃ والسلام ہسا ٲسۍ بیت المعمورس نِش بِہِتھ۔ وَإِذَا هُوَ يَدْخُلُهُ كُلَّ يَوْمٍ 70,000 مَلَكٍ لَا يَعُودُونَ إِلَيْهِ۔ یہِ بیت المعمور ہسا چھِ سۄ جاے یتھ منٛز پرٛٮ۪تھ دۄہ چھِ 70,000 فرشتہٕ اژان عبادتہٕ خٲطرٕ۔ اور امہِ پتہٕ یُتھُے نیران چھِ، یِمن یی نہٕ دُبارٕ زٕہٕنۍ تہِ موقعہٕ کہِ یِم کیٛاہ گژھن اتھ بیت المعمورس اندر دٲخل۔ قیامتس تام ہیٚکن نہٕ یِم دوٚیمہِ پھِرِ بیت المعمورس اندر دٲخل گٔژھِتھ کینٛہہ۔ مُسلمانو، تیٖتیٛاہ زیادٕ فرشتہٕ چھِ رۄبِ کائناتن بنٲومٕتۍ۔ یہِ بیت المعمور چھُ، یہِ چھُ خانہ کعبس پٮ۪ٹھ برابر آسمانس منٛز اکھ مسجد، یۄس زن خانہ کعبہ آیے چھِ۔ امہِ پتہٕ آیہِ نبی رحمت صلی اللہ علیہ وسلم حظ بیٚیہِ مہمان نوٲزی کرنہٕ اور فرمووُکھ کہِ مےٚ آیہِ ترٛےٚ بانہٕ پیش کرنہٕ۔ أکِس منٛز اوس شراب، بیٚیِس منٛز اوس دۄد، بیٚیِس منٛز اوس ماچھ۔ اور مےٚ ہسا کوٚر دۄد اختیار۔ اور حضرت جبریل علیہ الصلوۃ والسلام ووٚن مےٚ کہِ تُہۍ تہٕ تُہنٛز اُمت ہسا چھِ فطرتس پٮ۪ٹھ قٲیِم۔ اور بیٚیِس رِوایتس اندر آو کہِ، اما انک لو اخذت الخمر غوت امتک۔ فرمووُکھ کہِ جبریل علیہ الصلوۃ والسلامو کٔرۍ مےٚ زٕ بانہٕ پیش، تتھ منٛز ہسا اوس أکِس منٛز دۄد، بیٚیِس منٛز اوس شراب، اور مےٚ ہسا کوٚر دۄد اختیار۔ پتہٕ فرموو جبریل علیہ الصلوۃ والسلامو کہِ اگر تۄہہِ شراب کریاوٕ اختیار، نعوذ باللہ، تُہنٛز اُمت ہسا گژھِ ہا گمراہ۔ مُسلمانو، امہِ پتہٕ چھِ واتان نبی رحمت صلی اللہ علیہ وسلم سدرۃ المنتہس نِش، یُس زن اکھ کُل چھُ آسان۔ فرمووُکھ، اَمِکۍ پنہٕ ؤتھٕر چھِ سٮ۪ٹھاہ زیادٕ بٔڑۍ، یِتھ پٲٹھۍ ۂسِس آسان چھِ کن، ییٖتیٛاہ بٔڑۍ، اَمے آیہِ چھِ پنہٕ ؤتھٕر اَمِکۍ۔ اور اَمِکۍ یِم زن پھل چھِ، تِم چھِ حجر، یُس زن مٹکہٕ چھُ آسان، اکھ بوٚڑ بارٕ مٹکہٕ، تَمہِ کی ہی پھل چھِ اَتھ سدرۃ المنتہس۔ اور فرمووُکھ کہِ اللہ تعالیٰ سُنٛد حُکم آو اَتھ کُلِس، یہِ آو وٹنہٕ، ڈانپنہٕ آو یہِ، اور یہِ گوٚو تیوٗتاہ زیادٕ خوٗبصوٗرت کہِ اللہ تعالیٰ سٕنٛدٮ۪ن مخلوٗقاتن اندر ہیٚکہِ نہٕ اَمیُک حُسن کٕہٕنۍ تہِ بیان کٔرِتھ، اَمِچ خوٗبصوٗرتی کٕہٕنۍ تہِ بیان کٔرِتھ۔ مُسلمانو، بیٚیہِ جایہِ آو کہِ سۄنہٕ سٕنٛزِ یِم زن پمپوپٕرۍ چھِ آسان، یِموٕے سۭتۍ آو یہِ ڈانپنہٕ، سٮ۪ٹھاہ زیادٕ خوٗبصوٗرت گوٚو یہِ کُل۔ اور یِم زن اَمِکۍ موٗل چھِ، اَمہِ کُلِکۍ، فرموو جبریل علیہ الصلوۃ والسلامو نبی رحمت صلی اللہ علیہ وسلم ہس، امہِ نِش ہسا چھِ، اتٮ۪ن چھِ ژور کۄلہٕ نیران، ژور نہرٕ نیران، زٕ چھِ باطنی اور زٕ چھِ ظٲہری۔ فرمووُکھ، یِم زن زٕ چھِ، تِم ہسا چھِ جنتس اندر باطنی کۄلہٕ زٕ، اور یِم زن ظٲہری کۄلہٕ زٕ چھِ، تِم ہسا چھِ فرات تہٕ نیٖل۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم فرمان، سدرۃ المنتہس نِش وُچھ مےٚ پننِس اصل شکل صوٗرتس اندر حضرت جبریل علیہ الصلوۃ والسلام، ییٚمِس زن لگ بگ 600 پر ٲسۍ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، یُس زن یہِ سدرۃ المنتہیٰ چھُ، أتھۍ نزدیٖکٕے چھُ جنت المأویٰ تہِ۔ اور جبریل علیہ الصلوۃ والسلام وُچھ اَسہِ اتٮ۪ن پننِس اصل شکل صوٗرتس اندر، ییٚمِس زن لگ بگ 600 پر ٲسۍ۔ مسلمانو، امہِ برونٛٹھ تہِ چھُ نبی رحمت صلی اللہ علیہ وسلم ہا وُچھمُت جبریل علیہ الصلوۃ والسلام پننِس اصل شکل صوٗرتس اندر بعثت کِس ابتدٲیی دورس اندر۔ انشاءاللہ لاسٹس پتہٕ ونو أسۍ، اگر موقعہٕ آو، خلاصہٕ کیٛاہ چھُ، لیکن گۄڈٕنیتھ گژھِ یہِ بیک گراؤنڈ تھوڑا پتہ آسٕنۍ۔ امہِ پتہٕ آیہِ نبی رحمت صلی اللہ علیہ وسلم جنتُک سٲر کرناونہٕ۔ مسلمانو، جنتس اندر چھِ نبی رحمت صلی اللہ علیہ وسلم تشریف نِوان، اتہِ چھِ وٕچھان اکھ کۄل سٮ۪ٹھاہ خوٗبصوٗرت، ییٚمیُک دۄنوَے اَنٛدٕ چھِ آسان، بٔٹھۍ چھِ آسان موتیو سۭتۍ جٔرِتھ، کُمبہٕ چھِ آسان اتھ بنٲیِتھ، واریاہ زیادٕ خوٗبصوٗرت کۄل چھِ آسان یہِ۔ اور اتھ منٛز چھُ پنُن دستِ مبارک تراوان نبی رحمت صلی اللہ علیہ وسلم اور فرمووُکھ، یۄس زن امِچ میٚژ چھِ، سۄ ہسا چھِ کستوٗری مُشکٕچ میٚژ، تیٖژاہ زیادٕ خوٗبصوٗرت۔ اور مسلمانو، امہِ پتہٕ جبریل علیہ الصلوۃ والسلامس پرژھن کہِ یہِ کیٛاہ کۄلا؟ جبریل علیہ الصلوۃ والسلام جواب دِوان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ سۄ نہر، سۄ کوثر، یُس زن اللہ رب العزتن تۄہہِ عطا چھِ کٔرمٕژ۔ اللہ اکبر۔ اور امہِ پتہٕ درٛایہِ تہٕ قلمٕچ آواز بوٗزِتھ۔ اور امہِ پتہٕ کوٚرُکھ بیان، فَأَوْحَى اللَّهُ عَزَّ وَجَلَّ إِلَيَّ مَا أَوْحَى۔ فرموو کہِ یہِ کینٛژھا پتہٕ اللہ رب العزتن یوٚژھ مےٚ کُن نٲزِل کرُن، وحی کرُن، تہِ کوٚر رۄبِ کائناتن مےٚ کُن وحی۔ اور امہِ پتہٕ فرموو، وَفَرَضَ عَلَيَّ 50 صَلَاةً كُلِّ يَوْمٍ وَلَيْلَةٍ۔ فرموو کہِ پتہٕ ہسا آیہِ دۄہس تہٕ راتس منٛز 50 نماز فرض کرنہٕ اَسہِ۔ 50 نماز آیہِ پتہٕ دۄہس تہٕ راتس اَسہِ پٮ۪ٹھ فرض کرنہٕ۔ اور امہِ پتہٕ یُتھُے نبی رحمت صلی اللہ علیہ وسلم، بہٕ چھُس مختصر ونان، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم امہِ پتہٕ واپس آیہِ، موسیٰ علیہ الصلوۃ والسلامس سۭتۍ سپدیو بیٚیہِ ملاقات۔ اور موسیٰ علیہ الصلوۃ والسلامو فرموو کہِ کیٛاہ دیُتُے رۄبِ کائناتن تحفہٕ؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، رۄبن دیُتُم نمازِ ہُنٛد یہِ بوٚڑ عظیٖم تحفہٕ۔ کۭژاہ نماز؟ 50 نماز۔ موسیٰ علیہ الصلوۃ والسلامو فرموو، نہ، تُہۍ گٔژھِو واپس، تُہۍ ؤنِو رۄبِ کائناتس، اتھ کٔرِو کینٛہہ تخفیف، یعنی کم کٔرِو کینٛہہ یِم نماز، تِکیازِ تُہنٛز اُمت ہیٚکہِ نہٕ امیُک بار ژٲلِتھ۔ 50 نمازن ہُنٛد چھُنہٕ تِمن طاقت کینٛہہ، تِکیازِ مےٚ چھُ بنو اسرائیل آزمومُت۔ بہرحال، نبی رحمت صلی اللہ علیہ وسلم چھُ واپس گژھان۔ اور اِوٕن کینٛژھن رِوایتن اندر چھُ پانٛژِ پھِرِ، کینٛژھن رِوایتن اندر چھُ 10ہہِ پھِرِ۔ یعنی پانٛژھ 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 کرِ نماز کم یا کرِ 10 10 نماز کم رۄبِ کائناتن۔ لیکن ییٚلہِ لاسٹٕکۍ لٹہِ آیہِ، وٲتۍ حضرت موسیٰ علیہ الصلوۃ والسلامس نِش، امہِ پتہٕ فرموو موسیٰ علیہ الصلوۃ والسلامو بیٚیہِ، کۭژاہ نماز؟ وۄنۍ ہسا روز پانٛژھ نماز۔ فرمٲیُس، بیٚیہِ گٔژھِو واپس، بیٚیہِ دٔپِو رۄبس، وۄنۍ کٔرِو یِمن تخفیف۔ لیکن نبی رحمت صلی اللہ علیہ وسلمو فرموو کہِ مےٚ چھُ وۄنۍ شرم گژھان محسوٗس پننِس رۄبس نِش۔ اور امہِ پتہٕ کوٚرُکھ بیان، إِنَّهُنَّ خَمْسُ صَلَوَاتٍ كُلِّ يَوْمٍ وَلَيْلَةٍ لِكُلِّ صَلَاةٍ عَشْرٌ۔ فرموو کہِ وۄنۍ ہسا چھِ یِمے پانٛژھ نماز فرض، یِمے پانٛژھ نماز آیہِ وۄنۍ دِنہٕ، اور یُس تہِ کانٛہہ فرد کانٛہہ تہِ نماز ادا کرِ، تٔمِس یی 10 نمازن برابر اجر و ثواب دِنہٕ۔ یعنی اکھ نماز یُس ادا کرِ، تٔمِس یی 10 نمازن برابر اجر و ثواب دِنہٕ۔ اور امہِ پتہٕ فرمووُکھ، فَذَلِكَ 50 صَلَاةً۔ اور فرمووُکھ کہِ تعداد کہِ لحاظ، گِنتی کہِ لحاظ چھِ یِم پانٛژے نماز، لیکن اجر و ثواب کہِ لحاظ چھُ برابر یِہُنٛد اجر و ثواب 50 نمازن برابر۔ اللہ اکبر۔ کوتاہ احسان چھُ کوٚرمُت یتھ اُمتس پٮ۪ٹھ اللہ تعالیٰ ہن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہا۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہا فرمو لاسٹٕچ وصیت، ییٚلہِ ییٚمہِ دُنیا تشریف مبارک نیوٗ، امہِ پتہٕ کوٚرُکھ پننِس اُمتس نصیحت تہٕ وصیت، فرمویکھ، الصلاة، الصلاة، اور امہِ پتہٕ فرمویکھ، وما ملكت أيمانكم۔ فرمویکھ، اے میانیو اُمتیو، میانیو اُمت کیو لوٗکو، نماز تھٲیزیو قٲیِم، نماز تھٲیزیو قٲیِم، نماز تھٲیزیو قٲیِم، نماز کٔرزیو پابندی سان ادا۔ تِکیازِ مسلمانو، فرمووُکھ، جعلت قرة عين في الصلاة، کہِ میانٮ۪ن چشمانِ مبارکہن ہٕنٛز ٹھنڈک چھُ نمازِ اندر۔ پرٛٮ۪تھ کانٛہہ مسلمان گژھِ پانٛژھ وقت نماز ادا کرُن۔ اور امہِ پتہٕ فرمووُکھ، وما ملکت ایمانکم، بیٚیہِ یِم تۄہہِ ماتحت آسنو، تۄہہِ اندر کٲم آسن کران، یِم تہِ آسن، تِہنٛدۍ حقوٗق ٲسۍزیو ادا کران۔ یِہوٚے پیغام فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اللہ رب العزت سُنٛد وٕچھِو تُہۍ کوتاہ احسان چھُ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، نمازن ہٕنٛز یۄس یہِ فرضیت گٔے، امہِ علاوٕ تہِ کٔر مےٚ رۄبِ کائناتن ییٚمہِ کتھِ ہٕنٛز وحی نازل۔ فرمووُن کہِ یُس تہِ چٲنِس اُمتس اندر کانٛہہ انسان رٕژِ کامہِ ہُنٛد ارادٕ کرِ، نیک عملہِ ہُنٛد ارادٕ کرِ، اور پتہٕ ہیٚکہِ نہٕ یہِ نیک عمل انجام دِتھ کینٛہہ، أمِس دی برابر اجر و ثواب رۄبِ کائنات۔ أمِس دی اکھ ثواب ضروٗر رۄبِ کائنات۔ اور اگر اتھ ارادس پٮ۪ٹھ، اگر یہِ نیک عمل انجام دِیہِ، أمِس دی اتھ أکِس عملہِ بدل 10 ثواب رۄبِ کائنات۔ اور امہِ پتہٕ فرمووُکھ، اگر کانٛہہ بُرٲیی ہُنٛد ارادٕ کرِ، مگر بُرٲیی کرِ نہٕ کینٛہہ، بُرٲیی کرِ نہٕ کینٛہہ، امیُک گۄناہ لیکھِ نہٕ أمِس رۄبِ کائنات کینٛہہ۔ اور اگر یہِ بُرٲیی کرِ، أمِس لیکھِ اکوے گۄناہ رۄبِ کائنات۔ مسلمانو، تُہۍ وٕچھِو کوتاہ احسان چھُ یتھ اُمتس کوٚرمُت رۄبِ کائناتن بوساطتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، یِم زن معراجٕکۍ اہم انعامات چھِ، تِم چھِ واریاہ، لیکن کینٛہہ چیٖز ونہٕ بہٕ۔ گۄڈٕنیُک چیٖز، حضرت ابن مسعود رضی اللہ تعالیٰ عنہ بیان کران، فرمان، أوتي رسول الله صلى الله عليه وسلم ثلاثا۔ فرمووُکھ کہِ ترٛےٚ چیٖز آیہِ نبی رحمت صلی اللہ علیہ وسلم ہس عطا کرنہٕ۔ گۄڈٕنیُک چیٖز فرمووُکھ، أوتي الصلوات الخمس وأوتي خواتيم سورة البقرة۔ فرمووُکھ گۄڈٕنیُک چیٖز کہِ یتھ اُمتس آیہِ، نبی رحمت صلی اللہ علیہ وسلم ہن آیہِ پانٛژھ نماز عطا کرنہٕ۔ تحفہٕ دیُتُس رۄبِ کائناتن پانٛژن نمازن ہُنٛد، اور بیٚیہِ دیُتہکھ تحفہٕ سورۃ البقرہٕچن ٲخری آیاتن ہُنٛد۔ مراد چھِ زٕ آیاتِ مبارک ٲخری۔ یِمن ہُنٛد تحفہٕ دیُت رۄبِ کائناتن ییٚمہِ اُمت کِس پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلمس اور بیٚیہِ یتھ اُمتس۔ اور مسلمانو، امہِ پتہٕ اہم چیٖز فرمووُکھ حضرت ابن مسعود رضی اللہ تعالیٰ عنہ فرمان، ترٛیٚیِم چیٖز کیٛاہ دیُتُکھ تحفہٕ؟ فرمووُکھ، وغفر لمن لم يشرك، وغفر لمن لم يشرك بالله من أمته شيئا المقحمات۔ فرمووُکھ کہِ یُس تہِ کانٛہہ فرد یتھ اُمتس اندر بٔڑۍ گۄناہ تہِ آسہِ کران، ییٚمِس تہِ بٔڑۍ گۄناہ آسن یتھ اُمتس اندر، تِم تہِ کرِ رۄبِ کائنات معاف، رۄب کرِ تِمن تہِ درگُزر، معٲفی دی رۄب تِمن تہِ، مگر شرک گژھِ نہٕ آسُن کوٚرمُت۔ مسلمانو، تُہۍ وٕچھِو، فرمووُکھ کہِ تمام بڑٮ۪ن گۄناہن تہِ کرِ رۄبِ کائنات، ییٚمہِ اُمت کٮ۪ن مسلمانن ہٕنٛدٮ۪ن بڑٮ۪ن گۄناہن تہِ کرِ رۄب معاف، مگر شرط چھُ شرک گژھِ نہٕ آسُن کوٚرمُت رۄبِ کائناتس سۭتۍ۔ گوٚو مسلمانو، کوتاہ اہم انعام، کوتاہ بوٚڑ احسان چھُ کوٚرمُت یتھ اُمتس سۭتۍ حضرت اللہ جل وعلا۔ اور امہِ پتہٕ، الآيتان من آخر سورة البقرة من قرأ بهما في ليلة كفتاه۔ فرموو کہِ یُس زن سورۃ البقرہٕکۍ ٲخری زٕ آیاتِ مبارک تلاوت کرِ پرٛٮ۪تھ رٲژ کالچن شۄنٛگنہٕ وِزِ، فرموو کہِ تٔمِس خٲطرٕ گژھِ کٲفی، یعنی تٔمِس بنہِ محافظ امہِ وساطتہٕ حضرت اللہ جل وعلا، اور تٔمِس چھُنہٕ کٕہٕنۍ تہِ خطرٕ، کٕہٕنۍ تہِ پرواے، سُہ چھُ رۄبِ کائنات سٕنٛدِ نگرٲنی اندر۔ مسلمانو، کینٛہہ اہم واقعات یِم زن پیش آیہِ معراجس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، گۄڈٕنیُک چیٖز، نبی رحمت صلی اللہ علیہ وسلم چھِ پکان معراجس اندر، سٲر چھِ کرناونہٕ یِوان۔ أکِس جایہِ وٲتۍ، یہِ آسہِ تۄہہِ بوٗزمُت، بہٕ کرٕ اِشارٕ۔ وٲتۍ أکِس جایہِ تہٕ سٮ۪ٹھاہ رُت خوشبوٗ گوٚو محسوٗس نبی رحمت صلی اللہ علیہ وسلم۔ رُت خوشبوٗ کوٚرُکھ محسوٗس۔ اور امہِ پتہٕ فرمووُکھ، یا جبریل، اے جبریل، یہِ کُہُنٛد رُت خوشبوٗ، ییٚمۍ زن مرعوب کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مسلمانو، جبریل علیہ الصلوۃ والسلامو دیُت جواب، یہِ حض چھُ فرعون سٕنٛدِ کورِ ہٕنٛدِ، یۄس زن أمِس نوکرٲنۍ ٲس، داے ٲس، تٔمۍ سُنٛدُے مُشُک اور تِہنٛدے اہل و عیالُک مُشُک، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور اَمہِ پتہٕ کوٚر ماجرا اَمیُک بیان، اَمیُک معاملہٕ کوٚر بیان حضرت جبریل علیہ الصلوۃ والسلام۔ فرمونس، أمِس کیُتھ یہِ اعجاز تہٕ امتیاز بخشمُت رۄبِ کائناتن۔ اور جبریل علیہ الصلوۃ والسلامو کوٚر بیان کہِ اَکہِ دۄہ ٲس یہِ دایی، فرعون سٕنٛز کورِ ہٕنٛز دایی، یۄس فرعون سٕنٛز کورِ کنگے کران، اور أمِس پیٚیہِ کنگے ؤسۍ، أمۍ پوٚر بسم اللہ۔ فرعون سٕنٛزِ کورِ بوٗز، أمۍ دوٚپُس، کیٛاہ ژےٚ ہیوٚتتھا میٲنِس مٲلۍ سُنٛد ناو؟ تِکیٛازِ أسۍ چھِ سٲری زانان، فرعونن اوس اعلان کوٚرمُت، "انا ربکم الاعلی"۔ نعوذ باللہ، تٔمۍ اوس دوٚپمُت کہِ سُے شوٹھ چھُ نعوذ باللہ ساروی کھۄتہٕ بوٚڑ رۄب۔ دوٚپنس، ژےٚ ووٚنتھا میٲنِس مٲلۍ سُنٛد ناو، ہیوٚتتھا ژےٚ یہِ؟ دوٚپنس، نہ، مےٚ ہیوٚت پننِس رۄبہٕ سُنٛد ناو، چٲنِس مٲلۍ سٕنٛدِس رۄبہٕ سُنٛد ناو، یُس تٔمۍ سُنٛد تہِ رۄب چھُ، چون تہِ تہٕ میون تہِ رۄب چھُ، یُس ییٚمہِ کائناتُک رۄب چھُ، تٔمۍ سُنٛدُے ناو ہیوٚت۔ أمۍ دوٚپُس کہِ ژٕ چھُکھا میٲنِس مٲلِس ورٲے بیٚیہِ کانٛہہ رۄب زانان؟ تیٚلہِ وَنہٕ بہٕ یہِ مٲلِس۔ أمۍ دوٚپُس، نیر وَن۔ تہٕ اَمہِ پتہٕ ووٚن أمۍ مٲلِس، اور فرعونس کھٔژ سٮ۪ٹھاہ زیادٕ شرارت، یہِ آیہِ برونٛٹھ کُن اَننہٕ، أمۍ سُنٛد اہل و عیال، اور آو وَننہٕ کہِ ژٕ چھُکھا مےٚ بغٲر تہِ بیٚیہِ کانٛہہ رۄب مانان؟ أمۍ ووٚن دو ٹوک، دیُت أمۍ جواب، آ، بہٕ چھُسن سُہ رۄب مانان یُس چون تہِ چھُ رۄب، پوٗرٕ کائناتُک رۄب چھُ، میون تہِ چھُ رۄب۔ اور سٮ۪ٹھاہ زیادٕ شرارت کھٔژ أمِس لعینس، أمِس فرعونس، اور أمۍ دیُت پننٮ۪ن دربارین حُکم، پننِس فوجس حُکم کہِ کڑٲے کٔرِو سا تُہۍ گرم، تِلہٕ کڑٲے۔ اور أتھۍ منٛز آو أمۍ سُنٛد اہل و عیال ترٛاونہٕ۔ یِم زن أمۍ سٕنٛدۍ اولاد ٲسۍ، تِم آیہِ أتھۍ گرم تِلس اندر ترٛاونہٕ۔ مگر امہِ برونٛٹھ چھِ یہِ ونان کہِ میٲنۍ ٲخری وصیت کٔرِو پوٗرٕ۔ ییٚلہِ تُہۍ اَسہِ مٲرِو، اَسہِ تمام ماجہِ پٔتھرن ہٕنٛز أڈجہِ کٔرۍزیو أکسٕے کفنس اندر، أکسٕے قبرِ اندر دفن۔ بہرحال مسلمانو، أمۍ سُنٛد اہل و عیال آو أتھۍ منٛز زالنہٕ، أتھۍ منٛز آو تِلہٕ کڑایہِ اندر ترٛاونہٕ۔ اَمہِ پتہٕ اوس اکھ دۄد چٮ۪وُن بچہٕ، یِہوٚے اوس کۄچھِ اندر أمِس خاتوٗن۔ اور أمۍ کیٛاہ کٔر کٲم؟ أمِس گوٚو سٮ۪ٹھاہ زیادٕ محسوٗس اوٚش ووٚتھ۔ لیکن اَمہِ پتہٕ دِژ رۄبِ کائناتن أمِس اولادس، أمِس بچس دِژٕن زبان۔ کیٛاہ دوٚپنس؟ دوٚپنس، "یا اُمِّ اقتحمی فإن عذاب الدنیا اہون من عذاب الآخرہ۔" فرمونس کہِ اے اُمی، اے موجہِ، کتھ چھکھ ژٕ کھوژان؟ وَلہٕ لگاو وۄٹھ، تِکیٛازِ دُنیہُک عذاب چھُ سٮ۪ٹھاہ کمزور ٲخرت کِس عذابس مُقابلہٕ۔ اور اَمہِ پتہٕ چھِ یِم وۄٹھ لایان أتھۍ اندر۔ انا للہ و انا الیہ راجعون۔ اَمہِ پتہٕ چھِ یہِ ظٲلِم فرعون یِمن سارنٕے اہل و عیالس کران ختم۔ اور مسلمانو، تُہۍ وٕچھِو ایمان خٲطرٕ کیٛاہ پیوٚو کرُن دُنیاہَس اندر مسلمان، اور کیٛاہ آو کرنہٕ نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ تہِ، اور کیٛاہ آو کرنہٕ مسلمانو صحابہ کرام رضوان اللہ علیہم اجمعین سۭتۍ تہِ۔ کۭژاہ قربٲنی دِژ یِمو مسلمانو۔ اور مسلمانو، اَسہِ چھِ مُفتس منٛز یہِ دیٖن ووتمُت، مگر اَسہِ کٔر نہٕ قدر اَتھ دیٖنس، اَسہِ کٔر نہٕ کِہیٖنۍ قدر۔ زَن یِم تِمے یِمو زَن واریاہ زیادٕ سختی، تکالیٖفن پٮ۪ٹھ تکالیٖف، مُصیٖبتن پٮ۪ٹھ مُصیٖبت چھِ تُلمٕتۍ ییٚمہِ دیٖنہِ مُبیٖن موٗجوٗب۔ مسلمانو، اَمہِ پتہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم سٮ۪ٹھاہ مغموم گژھان، سٮ۪ٹھاہ دُکھ چھُ واتان۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ چشمانِ مُبارک چھِ نرم سپدان، اوٚش چھُ واتان نبی رحمت صلی اللہ علیہ وسلم۔ اور مسلمانو، حضرت ابراہیم علیہ الصلوۃ والسلام چھِ اَمہِ پتہٕ سمکھان اَتہِ معراجس اندر۔ تِم چھِ فرماوان نبی رحمت صلی اللہ علیہ وسلمس کہِ پننِس اُمتس نِزِ میانہِ طرفہٕ سلام۔ اور فرمان چھِ کہِ جنت خٲطرٕ کٔرِو تگدو۔ جنت یۄس زن میٚژ چھِ، سۄ چھِ سٮ۪ٹھاہ زیادٕ رٕژ، اور جنتُک یُس زن آب چھُ، سُہ چھُ سٮ۪ٹھاہ زیادٕ میوٗٹھ تہٕ مُدُر۔ اَمہِ پتہٕ فرمووُکھ، "سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔" یِم کلمات ادا کرنہٕ سۭتۍ ہٮ۪کو جنتس اندر أسۍ شجر کٲری کٔرِتھ، کُلۍ دِتھ، اور اَمیُک سٮ۪ٹھاہ زیادٕ بدلہٕ دِیہِ اَسہِ ٲخرتس اندر، جنتس اندر حضرت اللہ جل وعلا۔ مسلمانو، اَمہِ پتہٕ نبی رحمت صلی اللہ علیہ وسلم برونٛٹھ کُن پکان معراجس اندر، اور اَمہِ پتہٕ یِوان کینٛہہ لوٗکھ ہاونہٕ۔ کینٛژن لوٗکن وٕچھان نبی رحمت صلی اللہ علیہ وسلم یِمن تانبٕکۍ یا شِشتٕروٗ، یِمن آسان نم، یِمے آسان پننٮ۪ن روین کھنزان، پننٮ۪ن روین ماز نوچان اور پننٮ۪ن سیٖنن ماز نوچان۔ فرمووُکھ، اے جبریل علیہ الصلوۃ والسلام، یہِ کُس قوم، یِم کٕم لوٗکھ؟ فرمونکھ، یا رسول اللہ صلی اللہ علیہ وسلم، هؤلاء الذين يأكلون لحم الناس ويقعون في أعراضهم۔ فرموہکھ، یِم حض گٔے تِم لوٗکھ، یِم زن لُکن ہٕنٛز غٲبت ٲسۍ کران، یِم زن لوٗکن ہُنٛد ماز ٲسۍ کھٮ۪وان اور بیٚیہِ یِم زن لوٗکن ہٕنٛدٮ۪ن عزتن سۭتۍ ٲسۍ گِنٛدان۔ مسلمانو، یِم آیہِ ہاونہٕ نبی رحمت صلی اللہ علیہ وسلمس تِمن انسانن ہُنٛد عذاب، یِمو زن لوٗکن ہٕنٛز غٲبت ٲس کٔرمٕژ، یِم زن لوٗکن ہٕنٛدۍ غٲبت ٲسۍ کران اور یِم زن لوٗکن ہٕنٛدٮ۪ن عزتن ٲسۍ پتہٕ دوران، یِم زن لوٗکن ٲسۍ عٲبن پٮ۪ٹھ عٲب ژھانڈان، کمزورین پٮ۪ٹھ کمزوری ژھانڈان اور لوٗکن ہٕنٛدٮ۪ن عزتن سۭتۍ ٲسۍ گِنٛدان، لوٗکن ہٕنٛدۍ عزت ٲسۍ پامال کران۔ یِمن چھُ معراجس اندر، جہنمس اندر یِہوٚے عذاب تھوٚومُت ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ مسلمانو، معراج چھُنہٕ آسان بوزنہٕ یوت کینٛہہ، معراج چھُنہٕ آسان پرنہٕ یوت کینٛہہ، بلکہِ یِم اتھ منٛز اسہِ پِند و نصایح، یِم اتھ منٛز اسہِ اسباق چھِ میلان، یِم سبق چھِ میلان، تِم کرو کوٗشش پننِس پانس پٮ۪ٹھ اپناونٕکۍ، تِم کرو کوٗشش پننِس اہل و عیالس اندر اپناونٕکۍ، اور رب کائنات کرِ دین و دنیا اسہِ آباد۔ اللہ رب العزت کٔرِن سون دین و دنیا آباد۔ اسہِ دِیُن پزِ دِلہٕ سان معراج پرنُک توفیق، ہیٚچھنُک توفیق، اور اتھ منٛز یِم زن سبق چھِ سانہِ خٲطرٕ، تِمن پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ مسلمانو، زٕہٕے تہِ گژھِ نہٕ أکِس بیٚیِس مسلمان سٕنٛز غٲبت کرٕنۍ، ہرگز تہِ گژھِ نہٕ أکِس بیٚیِس مسلمان سٕنٛز غٲبت کرٕنۍ۔ مسلمانو، سانٮ۪ن گرن ہُنٛد حال چھُ، اسہِ کیازِ چھِ آز گرن اندر بے سکوٗنی، بے اطمینانی، بے قرٲری؟ حالانکہ سورُے کینٛہہ رۄبن سوٗزمُت، مگر تیٚلہِ تہِ نہٕ نہ اطمینان نہ قرار۔ اکھ بوٚڑ بارٕ وجہ چھُ کہِ أسۍ چھِنہٕ توٚتام بیٚہوان کینٛہہ، یوٚتام نہٕ أسۍ کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛز غٲبت کرو۔ مسلمانو، یُس زن بیٚیہِ سٕنٛدِس عزتس آسہِ گِنٛدان، بیٚیہِ سٕنٛز غٲبت آسہِ کران، تتھ چھُ جہنمس اندر یِہوٚے عذاب تھوٚومُت رۄبِ کائناتن۔ بہرحال مسلمانو، أسۍ گٔژھۍ امہِ غٲبتہٕ نِش بچٕنۍ۔ اللہ رب العزتس گٔژھۍ أسۍ دعا کرٕنۍ ہر ہمیشہِ، أسۍ گٔژھۍ نہٕ کٲنٛسہِ مسلمانس بے عزتی کرٕنۍ، اور أسۍ گٔژھۍ ہمیشہِ مسلمانن عزت کرٕنۍ، مسلمانن ہٕنٛدۍ خیر خواہ آسٕنۍ۔ تٔمۍ سٕے سۭتۍ چھُ خیر خواہی ہُنٛد کردار پیش کران اسلام، اور اسلام چھُ تٔمۍ سٕے دپان، یِہوٚے ہسا گوٚو مومن۔ مسلمانو، اللہ رب العزتس کرو دعا، رب کائنات یہِ کینٛژھا صحیح ووٚن، تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ رب کائنات تمام مسلمانن ہٕنٛدۍ ہم تہٕ غم کٔرِو دوٗر۔ رب کائنات تمام مسلمانن ہٕنٛز پریشٲنی کٔرِو دوٗر۔ یا اللہ، سانٮ۪ن گرن ہٕنٛز پریشٲنی کٔرِو دوٗر۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين. أخطأت.